مسلمانو، رۄب چھُ ییٚتٮ۪ن اشارٕ کران، رۄبن کوٚر نہٕ قٲد یہِ آیت فرعونس تانی یوت کینٛہہ، تِکیازِ رۄب چھُ زانان یِم تہِ امہِ پتہٕ تہِ ظٲلم تہٕ جٲبر یِین، تِم ہسا آسن فرعون سُنٛدُے طرزِ عمل اختیار کرن وٲلۍ۔ اور مسلمانو، رۄب چھُ اشارٕ کران یِکُن تہِ کہِ ہے فرعونس بغٲر یۄس زن أمۍ سٕنٛز پالسی ظُلم و زیادتی چھِ، it does not die here، یہِ چھَنہٕ ییٚتنٕے مران۔ نہ، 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 نہ۔ You will see in the future. فیوٗچرس منٛز وٕچھِو تُہۍ، وٕچھِو کۭتیاہ فرعون یِن۔ اور مسلمانو، آز چھِنہ فرعون، امریکہ چھُنہ فرعون، یا ہندوستانس منٛز تہِ چھِنہ واریاہ فرعونیت اپناوان۔ یِم چھِنہ ظُلم زیادتی کران۔ اکھ گوٚو مسلمانن ظُلم زیادتی، یِم چھِ انسٲنیتس تہِ ظُلم زیادتی کران۔ گوٚو رۄب کیٛاہ ونان؟ وما کید الکافرین الا فی ضلال۔ رۄبن ووٚن نہٕ وما کید فرعون الا فی ضلال۔ اگر رۄبن یہِ ونیٛاو نا وما کید فرعون الا فی ضلال، تیٚلہِ ٲس یہِ پالسی امے ساتہٕ ختم گژھن واجِنۍ۔ تیٚلہِ پتہٕ یہِ اُبرِ ہا نہٕ مستقبلس منٛز، تیٚلہِ پتہٕ یِم فرعون یی ہن نہٕ دُنیاہس اندر۔ مگر رۄبن دیُت اَسہِ اشارٕ کمہِ ذٔریعہٕ؟ وما کید الکافرین الا فی ضلال۔ ییٚلہِ زن رۄبن کوٚر استعمال کافرین، رۄبن فرمو کہِ یِم زن یِم کٲفِر چھِ، فرعون سٕنٛز یۄس زن یہِ پالسی چھِ، یہِ نہ سا چھو وٕنکیٚنٕے امے ساتہٕ یوت دبن واجِنۍ، ختم گژھن واجِنۍ۔ فرعون موٗد تہٕ بس، أمۍ سٕنٛز پالسی، أمۍ سٕنٛدۍ منصوٗبہٕ، أمۍ سُنٛد ظُلم زیادتی جبر مۄکلیو؟ نہ، بلکہِ أمِس پتہٕ ہسا چھِ واریاہ ظُلم زیادتی کرن وٲلۍ یِوان وٲلۍ دُنیاہس اندر، اور أمۍ سٕنٛزٕے پالسی ہسا اپناونہِ تِم۔